الحیاء شعبۃ من الایمان۔ الحیاء، اگر یہِ نقلی حیا اوس، ہوٹل وٲلۍ ترٛوو بٕتھِ پردٕ، اسا پتہٕ ترٛٲوتن یہِ بوٚڑ ترپال تہِ، سُہ پیراشوٹ ترپال تہِ ترٛٲوتن، پھر بھی یہ بے حیائی ہے۔ دۄہلہِ ہوٹلن منٛز کھیوٚن، پیراشوٹ ترپال تہِ ٲسۍتن، پھر بھی یہ بے حیائی ہے۔ بس۔ ژیٖرۍ چھُ بِہُن، زٕ دۄہ چھِ وُنہِ ماہِ رمضانٕکۍ، پرٛٮ۪تھ کٲنٛسہِ چھِ مۄہلت، سُہ سونٛچن پننہِ پننہِ جایہِ، کون سی بے حیائی میں نے کی، کون سی بے شرمی میں نے کی، کون سی بے غیرتی میں نے کی، کتٮ۪ن تُل مےٚ چھوٚن، کتٮ۪ن وُڈو مےٚ پنُن پان۔ اسلام چھُنہٕ وُڈان، اسلام چھُنہٕ مۄکلان، اسلام روزِ تا قیامِ قیامت، وَإِنَّ لَهُ لَحَافِظُونَ۔ الصلاة والسلام على من لا نبي بعده۔ يقول الله جل وعلا في الكلام المجيد والفرقان الحميد: أستعيذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. وبعد. معزز، مکرم علماء کرام، امام صاحب جامع مسجد چک وانی ہما اور دیگر مندوبین مسجد، نوجوانان ملت، عزیز القدر، قابل احترام محترم امتیاز صاحب سلفی، اللہ تعالیٰ ہس کُن چھُ بے شمار حمد و ثنا۔ یہِ چھُ ذلك فضل الله يؤتيه من يشاء۔ تُہٕنٛز تہٕ میٲنۍ کوٗشِش چھےٚ ناکام۔ وما تشاءون إلا أن يشاء الله رب العالمين۔ بس، سسٹم بند۔ یہِ سسٹم چھُ تیٚلی مُمکِن ییٚلہِ اللہ تعالیٰ ہن أسۍ گٲرۍ۔ اپنی طاقت سے کچھ نہیں چلتا۔ یہِ چھُ ربِ کائنات سُنٛد فضل۔ سون عقیدٕ گژھِ یوٗتاہ راسخ آسُن۔ دین کی بات کرنا، یہ بھی اللہ کی توفیق پر منحصر ہے۔ توحیدٕچ کتھ کرٕنۍ، رسالتٕچ کتھ کرٕنۍ، یہِ چھُنہٕ طاقت پنُن آسان۔ یہِ تہِ چھُ توفیق دِوان رب العالمین۔ کُس کرِ، کس حد تک کرے گا، یہِ چھُ عرشہِ وٲلِس پتہ۔ اور أمِس ربس کُن ٲسِن بے شمار حمد و ثنا، ییٚمۍ أسۍ پننیو گرو أنٛدرٕ کٔڑۍ، پتہٕ أنِن یتھ پننِس گرس اندر بہتریٖن جاے، زمینس پٮ۪ٹھ ساروی کھۄتہٕ بہتریٖن خطہٕ گوٚو مسجدِ ہُنٛد یہِ خطہٕ۔ جنت تہِ چھُ یہِ، شفا خانہٕ تہِ چھُ یہِ، سکوٗن واجِنۍ جاے تہِ چھےٚ یہِ۔ کیٛازِ فرمووُکھ، مومنس چھُ تِتھے پٲٹھۍ سکوٗن مسجدِ منٛز یِوان، یِتھ پٲٹھۍ گاڈِ چھُ یِوان آبس منٛز سکوٗن۔ اللہ تعالیٰ بچٲیِن مےٚ تہٕ تۄہہِ نفاق چہِ بیمارِ نِش۔ نفاق وول چھُ مسجد منٛز گژھان تِتھے پٲٹھۍ بے قرار، پٲٹھۍ آب چھُ گژھان خۄشکس منٛز ترٲیِتھ بے قرار۔ سکوٗن دیٖنو رب العالمین۔ یتھ بستی کٔرِن اللہ تعالیٰ آباد۔ درود و سلام ٲسِن ان گِنت تہٕ بے شمار سید الاولین والآخرین، امامنا فی الدنیا و امامنا فی الآخرہ، امامنا فی الجنہ، امام القبلتین، امام الحرمین، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور یہ درود بنن سانہِ خٲطرٕ باعث نجات، باعث سکون، باعث کامیابی، باعث بلندی، باعث عزت، باعث سانٮ۪ن دعان قبول گژھنُک سبب۔ عزیز القدر نوجوانو، ہوکُن چھم نظر پیوان تہٕ اورٕ چھُ منصور صٲب، اللہ تعالیٰ کٔرنس عمرِ برکت۔ یوکُن چھم نظر پیوان تہٕ یوکُن چھُ علماء کرام تہٕ زانہِ میونُے پان بہٕ کتٮ۪ن چھُس کھڑا۔ بہترین عظمت وول رٮ۪تھ چھُ انشاءاللہ سایہِ فگن سپدن وول۔ اور یہِ رٮ۪تھ یِیِن، ماہ رمضانُک ژٔنٛدٕر یِیِن امن و ایمانُک ژٔنٛدٕر۔ توحید و سنت کی رسالتٕچ، توحید و سنتٕچ بشارتُک ژٔنٛدٕر۔ مگر اتٮ۪ن چھُ امتیاز صٲبنٕے پٔر نا یہِ آیت، یا ایھا الذین آمنوا، اے مسلمانو، اے با ایمانو، ایمان والیو۔ ایمان لفظ چھُ سہل، ہے تو یہ ایک چھوٹا سا دکھنے میں یا بولنے کے اعتبار سے، بٹ جب ہم اس کی گہرائی میں جائیں گے، شرح کرن سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ، یِم فرمان، قال رسول اللہ صلی اللہ علیہ وسلم، الایمان بضع و ستون او سبعون بابا، ادناها اماطة الاذی عن الطریق وارفعها قول لا الہ الا اللہ۔ ابو ہریرہ صٲب کرن بیان رضی اللہ تعالیٰ عنہ، دپان فرمو حضرت نبی رحمتو صلی اللہ علیہ وسلم، فرموک ایمانس چھِ 60 یا 70 شاخ تہٕ شعبہٕ۔ ساروی کھۄتہٕ لۄکُٹ شعبہٕ گوٚو اماطة الاذی عن الطریق۔ فرموکھ 60 یا 70 شعبہٕ چھِ ایمانس۔ لۄکُٹ شعبہٕ چھُ امیُک راستے سے تکلیف دہ چیز کو ہٹانا۔ وتہِ پٮ۪ٹھ تکلیف دِنہٕ وول چیٖز کرُن دوٗر۔ تہٕ پننہِ باتھ روٗم خٲطرٕ پایپ نِتھ دۄب کھننٕچ چھنہٕ کتھٕے۔ فرموکھ، اماطة الاذی عن الطریق، راستے سے تکلیف دہ چیز کو ہٹانا۔ کیازِ آلو چھُنا با ایمان؟ یا ایھا الذین آمنوا کتب علیکم الصیام۔ ترجمہ کرٕ ہا، طالب علم چھُس۔ راستے سے تکلیف دہ چیز کو ہٹانا، وارفعها قول لا الہ الا اللہ، والحیاء شعبة من الایمان۔ فرموک امیُک ساروی کھۄتہٕ اعلیٰ ترین شعبہٕ چھُ ایمانُک، سُہ گوٚو قول لا الہ الا اللہ۔ لا الہ الا اللہ۔ یہِ لا الہ الا اللہ خباب سے پوچھو، خباب بن ارت سے پوچھو، تفسیر مل جائے گی۔ لا الہ الا اللہ، سمیہ سے پوچھو، تفسیر مل جائے گی۔ لا الہ الا اللہ، حضرت پیغمبر کریم صلی اللہ علیہ وسلم بذاتہ امیُک تفسیر، ہجرت آپ کو یاد دلائے گی۔ لا الہ الا اللہ، امیُک تفسیر عثمان غنی سے پوچھو، آپ کو سمجھ آئے گی۔ لا الہ الا اللہ، وارفعها قول لا الہ الا اللہ۔ یہ لا الہ الا اللہ، بلال حبشی سے ہم نے پوچھ لیا ہوتا تو ہمیں لا الہ الا اللہ کی قدر آ گئی ہوتی۔ مےٚ دیٖزیو معٲفی۔ وۄنۍ چھُ اتھ معٲفی منٛگنس تہِ یِوان پتہٕ بدل پٲٹھۍ پیش کرنہٕ۔ مےٚ کٔرۍزیو معاف یِمن چیٖزن۔ بہٕ چھُس تُہُنٛد ہمسایہِ کہِ گۄیگام روزان۔ یہ لا الہ، وارفعها قول لا الہ الا اللہ۔ یہِ چھُنہٕ گاڑِ موچ بھرنہٕ وِزِ، وہاں سے تفسیر سمجھ نہیں آئی۔ تفسیر سمجھنی ہے تو بلال حبشی سے پوچھو۔ احد احد اس کی تفسیر ہے۔ بلال حبشی کی زندگی، وارفعها قول لا الہ الا اللہ۔ امیُک واضح تفسیر چھُ بلال حبشی رضی اللہ تعالیٰ عنہ فرمووُکھ، والحیاء شعبۃ من الایمان۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ یہِ تھٲیزیو تُہۍ یاد، علماء کرن اتھ ترجمہٕ پانے۔ یعنی أکِس ایمان کِس اتھ بڑٕ مضبوٗط قلعس کوٚر تفسیر حضرت پیغمبر کریم صلی اللہ علیہ وسلم، مشابہت دِژٕکھ۔ فرمووُکھ، بضع و ستون شعبۃ۔ شاخ کتھ حض آسان؟ یہِ ما چھُ جمعہ؟ آپ مجھے بات، میرے سے بات کر سکتے ہیں آپ۔ یعنی شاخ چھِ کُلِس آسان۔ ایمانٕچ مثال دِژٕکھ کُلِس سۭتۍ۔ توحید و رسالت، یِمن دۄن چیٖزن پٮ۪ٹھ ایمان، امہِ کُلیُک جڑ تہٕ موٗل۔ توحید و رسالت، ایمان کہِ کُلیُک جڑ۔ توحید و رسالت، ایمان کہِ کُلیُک جڑ۔ اعمال صالح، امہِ کُلِکۍ شاخ۔ دنیاوی تہٕ اخروی فٲیدٕ، امہِ کُلِکۍ پھل۔ مگر بنیاد چھےٚ توحید و رسالت، کیازِ؟ وارفعها قول لا الہ الا اللہ۔ اگر یا ایھا الذین آمنوا ترٛکرِ پٮ۪ٹھ أسۍ وُترو نہٕ تہٕ کتب علیکم الصیام پٮ۪ٹھ کوٚت گژھو؟ اگر یا ایھا الذین آمنوا اتھ ترٛکرِ پٮ۪ٹھ أسۍ وُتروٕے نہٕ تہٕ کتب علیکم الصیامس پٮ۪ٹھ کوٚت گژھو أسۍ؟ أتھۍ وَنہٕ بہٕ ییٚمہِ انداز، نیت ہو تو عادت بھی عبادت بن سکتی ہے، نیت نہ ہو تو عبادت بھی عادت بن سکتی ہے۔ روزدری آئی۔ دپان فاقہٕ سۭتۍ چھُ ویٹ گژھان کم۔ دپان فاقہٕ سۭتۍ چھُ ویٹ گژھان۔ ہے دپان حض یہِ چھُ یہِ رٮ۪تھ ییٚلہِ فاقہٕ چھُ روزان، یہِ چھُ تِم سیلہٕ بناوان باڈی منٛز۔ بہٕ چھُس ییٚتٮ۪ن آسان منصوٗر صٲب کھڑا، یہِ کرِ ہے شرح بہتریٖن آیس منٛز۔ دپان امہِ سۭتۍ چھِ تِم سیلہٕ بنان یِم کینسر چہِ بٮ۪مارِ سۭتۍ چھِ لڑان۔ نیت نہ ہو تو عبادت بھی عادت بن جاتی ہے۔ پتہٕ حض ؤریس چھُنہ یہِ چرب کھسان۔ دپان حض ہتھ بٮ۪مارِ چھُ اتھ چربس آسان۔ بہٕ روزے پکہٕ روزدار، دپان امہِ سۭتۍ چھُ ویٹ گژھان کم۔ یا ایھا الذین آمنوا کتب علیکم الصیام۔ مےٚ چھُ پوٗرٕ حٮ۪س کہِ مےٚ برونٛہہ کنہِ چھِ باشعوٗر جوان، اسی لیے میں تھوڑا احتیاط سانٕے چھُس بہٕ کوٗشِش کران، سمجھاونٕچ چھُس نہٕ بہٕ کوٗشِش کران کینٛہہ، آپ سمجھ جاتے ہیں انشاءاللہ۔ توحید و رسالت، امہِ کُلیُک جڑ تہٕ موٗل۔ دٔپِتھ گوٚو، چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ یہِ چھُ امہِ کُلیُک جڑ۔ چھُ رہبر مومنن واللہ، کتاب اللہ، رسول اللہ۔ یہِ یِم تراوان چھِ تِم گمراہ، کتاب اللہ، رسول اللہ۔ چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ أڑۍ چھِ روزدٲری منٛز ناشتہٕ مُشُک تہِ کران۔ کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ اگر کُلِس زمیٖندار بٲے تُہۍ تہِ بہٕ تہِ، اگر کُلِس موٗل باقٕے چھُ، پٮ۪ٹھٕ اگر لٔنٛڈ ژٹنہٕ تہِ یِیَس، نۄقُص گوس، مگر پھر بھی درخت باقی رہے گا۔ اگر کُلِس تلہٕ گگُر ژاو، پٮ۪ٹھٕ اگر سۄنہٕ سُنٛد دوا تہِ چھکٮ۪س، کانٛہہ ضمانت چھنہٕ۔ چون کُل کیٛاہ دِیہِ سونتہٕ چانہِ خٲطرٕ فٲیدٕ؟ یہِ گژھِ ثٲبت، ژٕ گوٚکھ بڑِ نۄقصانُک شکار۔ اگر اسہِ وۄنۍ ہردٕ ژوٗنٛٹھۍ کُلِس میٚژ کٔڑٕے نہٕ نٮ۪بر، ونٛدس کھیوٚو تتھ گگرن سٲری موٗل۔ از اگر تتھ پٮ۪ٹھ سۄنہٕ سٕنٛدۍ دوٗر تہِ لاگو، أسۍ چھِ بے عقلٲزی کران، أسۍ چھِ بیوقوٗفی کران، أسۍ چھِ پننِس پانس اپُز تسلی دِوان، أسۍ چھِ پانس دھوکہٕ دِوان۔ ایمانُک جڑ چھُ موٗل، امہِ کُلِکۍ جڑ چھِ موٗل۔ موٗل روزن سلامت، بۄنہٕ روزِ گۄڈ سلامت۔ ممکن چھُ کُنہِ ساتہٕ ہٮ۪کو أسۍ کٹٲے سرٛنی پہن تہِ کٔرِتھ۔ نۄقُص اگرچہِ کُلِس اندر یِیہِ لنجہِ ژٹنہٕ سۭتۍ، مگر امہِ پتہٕ تہِ دِیہِ اتھ کُلِس بہار رب العالمین۔ وأرفعها قول لا إله۔ اگر اتھ منٛز نۄقُص آسہِ، خبر کۭژاہ آسہِ تنے خوٗبصوٗرت عمل، خبر کۭتیاہ آسہِ تن خوٗبصوٗرت اعمال، خبر کۭژاہ ذکر اذکار تہِ اگر بہٕ کرٕ، اگر میٲنِس اتھ جڑس منٛز نۄقُص آو، کوئی فائدہ نہیں ہے ان اعمالوں کا۔ تی گوٚو، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء۔ یہ وہ وراثت ہے، یہ وہ آیت مبارکہ ہے، یہ وہ مشن ہے، یہ وہ منہج ہے، یتھ منٛز تمام کائناتٕکۍ مسلمان چھِ یکسان۔ یہ ایک عظیم وراثت ہے، یتھ وراثتس منٛز چھِ أسۍ کُنی سٲری۔ اتٮ۪ن اگر أسۍ ڈِوایڈ گٔے، نۄقصانس منٛز چھُ ضروٗر تیٚلہِ اکھ دڑ مبتلا۔ اتٮ۪ن گژھو نہٕ أسۍ الگ گژھٕنۍ۔ یعنی موٗل ژٹنس منٛز گژھکھ نہٕ ژٕ ونُن، نہ حظ، یہِ گوٚو چون سونٛچ۔ چانہِ باغُک کُل روزِ نہٕ موٗلہٕ ورٲے زِندٕ کینٛہہ۔ بہٕ حظ ژٹہٕ تبرِ سۭتۍ پننِس ژوٗنٛٹھۍ کُلِس تمام موٗل، بہٕ دِمے ثٲبت کٔرِتھ، یہ زندہ رہے۔ یہ غلط ہے۔ یہ چھُ غلط سسٹم۔ يا أيها الذين آمنوا كتب عليكم الصيام۔ نیکی چھِ امہِ کُلیُک شاخ، مگر جڑ چھُ امیُک توحید و رسالت۔ یِم تمام نیکی، یِمو نیکیو منٛز ساروی کھۄتہٕ اہم، عظیم تہٕ امپورٹنٹ نیکی گٔے زبٲنۍ سۭتۍ کرُن اقرار لا الہ الا اللہ، وإقرار باللسان وتصديق بالجنان وعمل بالأركان۔ اگر اقرار باللسان اوس، تصدیق بالجنان اوس نہٕ کینٛہہ، تہٕ ختم۔ اگر اقرار باللسان تہِ اوس، وتصدیق بالجنان تہِ اوس، وعمل بالارکان اوس نہٕ کینٛہہ، تہٕ ختم۔ یِم چھِ ترٛےٚ چیٖز اہم امہِ خٲطرٕ، کیازِ امہِ کِسٕے نتیٖجس اندر ہٮ۪کن اسہِ دیٖگر فوٲیِد امہِ کُلہِ تلہٕ میٖلِتھ۔ امہِ پتہٕ ہٮ۪کن امہِ کُلہِ تلہٕ اسہِ پانٛژِ قٕسمٕچ ویرایٹی تہِ حٲصِل گٔژھِتھ۔ ہماری غربت بھی چلی جائے گی۔ ییٚلہِ آسُن آسہِ، دپان آسُن چھُ ہاوان، نہ آسُن چھُ، آسُن چھُ ہاوان۔ ییٚلہِ آسہِ کینٛہہ۔ جب کچھ ہوگا، جب آپ کے پاس کچھ ہوگا تو آپ مجھے کھلا سکتے ہیں۔ اگر نہٕ اسہِ لیٚجہِ منٛز کِہیٖنۍ چھُ، أسۍ کتھ چھِ لُکن ونان، "آ جاؤ یار، کچھ کھاؤ، میرے گھر میں آ جاؤ"؟ کانٛہہ نیکی معمولی سمجھِتھ نظر انداز کرٕنۍ۔ مومن چھُنہٕ یہِ حرکت برداشت کران، کیازِ مومن سٕنٛز خواہش چھِ آسان ایمان کِس بُنیادس پٮ۪ٹھٕے چھےٚ۔ أمِس مومنہٕ سٕنٛدِ نیکی کرنس سۭتۍ زیادٕ محبت گژھان۔ ییٚمِس یوٗتاہ ایمان، سُہ کرِ تیٖژاہ نیکین منٛز سبقت۔ ییٚمِس یوٗتاہ ایمان مضبوٗط آسہِ، سُہ کرِ تیٖژاہ پہل نیکین منٛز۔ ییٚمِس یوٗتاہ ایمان سٹرانگ آسہِ، ییٚمِس یوٗتاہ کُلِس تلہٕ موٗل مضبوٗط آسہِ، تٔمۍ سُنٛد کُل کرِ تیوٗتاہ باڑی اور تٔمۍ سٕنٛدِ کُلہِ تلہٕ نیرِ تیوٗتاہ فٲیدٕ انشاءاللہ۔ الحیاء شعبۃ من الایمان۔ الحیاء، اگر یہِ نقلی حیا اوس، ہوٹل وٲلۍ ترٛوو بُتھِ پردٕ، اسا پتہٕ ترٛٲوتن یہِ بوٚڑ ترپال تہِ، سُہ پیراشوٹ ترپال تہِ ترٛٲوتن، پھر بھی یہ بے حیائی ہے۔ دۄہلہِ ہوٹلن منٛز کھیوٚن، پیراشوٹ ترپال تہِ ٲسۍتن، پھر بھی یہ بے حیائی ہے۔ الحیاء شعبۃ من الایمان۔ فرمووُکھ، ایمان بھی اس درخت کی ایک اہم اور امپورٹنٹ شاخ ہے۔ امی وجہ سۭتۍ چھُ انسان گۄنہو نِش بٔچِتھ ہٮ۪کان۔ حیا مۄکلیو، أمِس چھُنہٕ باسٲنی پتہٕ گۄناہ کینٛہہ۔ حیا گوٚو ختم، أمِس چھُنہٕ بغاوت کِہیٖنۍ باسان۔ حیا گوٚو ختم، أمِس چھُنہٕ بٲغی بنُن کِہیٖنۍ باسان۔ حیا گوٚو ختم، أمِس چھُ مول بیکل باسان۔ حیا گوٚو ختم، أمِس چھُ مسجد ہُنٛد امام بُزرگ حض، میون بُڈٕ ہنا، وَلہٕ حض، اَسہِ کیٛاہ کَرِ ریشہِ ہنا تھوٚمُت انجینئر صٲبن، سادٕ انسانا، یِم گٔے سادٕ۔ ییٚلہِ حیا چھُ مۄکلان، أمِس چھُ یزارٕ ہیوٚر گۄڈو باسان، یہِ ہسا چھُ سادٕ نفر، أمِس کتہِ چھُ سمجھ یِوان میٲنۍ حرکات و سکنات؟ الحیاء شعبۃ من الایمان۔ کیازِ یا ایھا الذین آمنوا کتب علیکم الصیام۔ ٹاٹھیو، حیا چھُ ایمانُک اکھ شعبہ۔ حیا چھُ اکھ اہم شعبہ اکھ ایمانُک۔ حیا چھُ باقٕے عملس منٛز چھُ انسان، حیا مۄکلیو، نیکی کرنس منٛز چھِ سستی یِوان۔ حیا مۄکلیو، انسانس چھُنہٕ گۄناہ گۄناہ باسان، یتھ متعلق تُہۍ میانہِ کھۄتہٕ زیادٕ چھِو زانان۔ بروایت حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ، تِمو فرموو نا، ییٚلہِ انسانس پوٗرٕ یہِ دِل چھُ کرٛہنان، پتہٕ ییٚلہِ یہِ گۄناہ چھُ کران، أمِس چھُ گۄناہ کرُن باسان موٚہ چھایہِ، ییٚتٮ۪ن بیٖڑ زیرِ ہنا دِژنس تہٕ ہوکُن ژٔج۔ مگر زِندٕ ضمیٖرس تہٕ با ایٖمانس اگر غلطی گژھِ سرزد، اگر أمِس گۄناہ سرزد گوٚو، اگر یہِ بتقاضۂ بشریت گۄناہ کِس میدانس منٛز دٲخل گوٚو، أمِس چھُ باسان پہاڑ چھُ یہِ کیٛاہ، یہِ پہاڑ درٛاو ہو کیٛاہ پننہِ جایہِ، یہِ نی مےٚ مٔتھِتھ یِمنٕے کنٮ۪ن تل گژھٕ بہٕ ہلاک۔ گوٚو ڈِفرنس چھےٚ، فرق چھےٚ۔ ییٚلہِ انسانس ضمیٖر چھےٚ زِندٕ آسان، گۄناہ چھُ گۄناہ باسان۔ ییٚلہِ انسانس ضمیٖر چھےٚ ختم گژھان، گۄناہ چھُ معموٗلی مٔچھ بیہنہٕ کھۄتہٕ تہِ ہلکہٕ باسان۔ اس لیے استقبال رمضان چھُنا، ماہ رمضانس چھُنا استقبال؟ ییٚتہِ زامتٕرِس چھُ آسان، یُس أسۍ یہِ طوٗفان تُلان چھِ، ییٚتہِ مہرازس چھُ وَنان، أسۍ نہ چھِنہٕ تھاوان، أسۍ نہ چھِنہٕ گام کُنہِ تھاوان۔ أسۍ ہے ٹاس ترٛاو بنگولو سۭتۍ چھِ راتس تھاوان علاقہٕ ہُشار۔ حالانکہ غیر شرعی طرز چھُس۔ استقبال رمضان چھُ یی محاسب کرو۔ خود کو شریعت کے اس بارڈر پہ کھڑے کر کے، کھڑا ہو جانے کے بعد سوچو، میں نے سال بھر کیا کیا، کس حد تک میں نے اللہ کو بھلا دیا یا یاد رکھا، کس حد تک میں نے صحیح منہج کی آبیاری کی، کتھ حدس تام ژھُن مےٚ یہِ منہج کٔرِتھ برباد۔ بس۔ ژیٖرۍ چھُ بِہُن، زٕ دۄہ چھِ وُنہِ ماہ رمضانٕکۍ۔ پرٛٮ۪تھ کٲنٛسہِ چھِ مۄہلت، سُہ سونٛچن پننہِ پننہِ جایہِ، کون سی بے حیائی میں نے کی، کون سی بے شرمی میں نے کی، کون سی بے غیرتی میں نے کی، کتٮ۪ن تُل مےٚ چھوٚن، کتٮ۪ن وُڈو مےٚ پنُن پان۔ اسلام چھُنہٕ وُڈان، اسلام چھُنہٕ مۄکلان، اسلام روزِ تا قیامِ قیامت، وَإِنَّ لَهُ لَحَافِظُونَ۔ کھڑا کر پنُن پان، امہِ پتہٕ سونٛچ۔ پٲنٛژِم مسلہٕ مستنبط امہِ حدیث مبارک منٛز، ایمانس منٛز چھِ زیادتی تہٕ کمی شٲمِل۔ ییٚلہِ کُلِس لنجہِ کم تہٕ زیادٕ گژھن، ایمانس منٛز تہِ گژھِ کمی پیشی۔ اوے فرمووُکھ، گۄناہ کرن وول چھُنہٕ ایمان کِس حالتس منٛز گۄناہ کران۔ مثال تہِ دِژٕکھ نا، ییٚلہِ اکھ جوان چھُ گۄناہ کران، ایمان بھاگ جاتا ہے دل سے۔ سُہ چھُ ہوتٮ۪ن کُلِس پٮ۪ٹھ بِہِتھ جانور سٕنٛدۍ پٲٹھۍ تماشہٕ وٕچھان، تٔمۍ سٕے جانور سٕنٛدۍ پٲٹھۍ ژلان یُس ٹھوٗلن پٮ۪ٹھ چھُ بِہِتھ آسان۔ اَمہِ پتہٕ چھُس شِکٲرۍ کھسان رٹنہٕ خٲطرٕ، چھُس اَتھٕ پِلناوان۔ یُتھُے اَتھٕ چھُس ہٮ۪وان پِلناوُن، جانور چھُ بیٚیہِ تحاشا ژلان اور دوٗر روٗزِتھ چھُ أمِس پننِس ٲلِس پٮ۪ٹھ کھٔسِتھ ٹھوٗل نِنہٕ وٲلِس تماشہٕ وٕچھان۔ یِتھے پٲٹھۍ چھُ ایمان وٕچھان تماشہٕ۔ گناہ کرن والے، گناہ کرتے وقت آپ کے دل میں ایمان نہیں رہتا ہے۔ اگر مر گئے تو ایمان کے بغیر۔ شراب چن والے، اگر آپ کی موت واقع ہو گئی ایمان کی حالت میں نہیں، کیازِ سُہ چھُ گۄڈے آسان ژوٚلمُت نٮ۪بر۔ زار گِنٛدن والے، بے شرمی کرن والے، بے حیٲیی کرن والے، بے غیرتی کرن والے، ضمیرس کھش کرن والے۔ رمضان آ رہا ہے، ماہِ رمضان گوٚو پرتو ژےٚ کُن تراوان۔ بچاو پنُن پان یِمو چیٖزو نِش، ییٚمہِ سۭتۍ چون ایمان چھُ کمزور گژھان۔ کۭتۍ آسن پرُس یِمن دۄہن مسجدن منٛز، آز چھِ قبرستانس منٛز۔ اللہ تعالیٰ کٔرِنۍ یِمن علماہن رٲچھ۔ تۄہہِ تہِ کٔرِنو رٲچھ، تُہنٛدٮ۪ن گرن تہِ، یتھ گامس، یتھ علاقس تہِ، یور یِنہٕ والٮ۪ن تہِ۔ کۭتیاہ بدقسمت تِم یِم گٔے، کوتاہ خۄش قسمت چھُ سُہ انسان یُس وُنہِ چھُ ماہِ رمضان کِس انتظارس اندر۔ صحت تہِ چھُس، جوٲنی تہِ چھس، ہمت تہِ چھس، ہٮ۪کت تہِ چھس۔ یہِ زٲنۍ زِ ژےٚ سۭتۍ چھُ واقعی محبت کران رب العالمین۔ یا ہُمن سۭتۍ چھُنا تیٚلہِ کران؟ یوٗتاہ ژےٚ سۭتۍ چھُ، تیوٗتاہ چھُنہٕ تِمن سۭتۍ کینٛہہ۔ کیٛازِ امام ابن ماجہ چھُ گواہ۔ حضرت طلحہ بن عبید اللہ کرن بیان رضی اللہ عنہ، فرماوان، قبیلہ بلیجٕکۍ زٕ آدمی آے حضرت پیغمبر کریم صلی اللہ علیہ وسلم نِش۔ دوٚپُن، قدم علی رسول اللہ وکان اسلامہما جمیعا، فکان احدہما اشد اجتہادا من الآخر، فغزا المجتہد منہما فاستشہد، ثم مکث الآخر بعدہ سنة ثم توفی۔ زٕ نفر آے، یِموٕے کٔر ہجرت، یِم گٔے مدینہ طیبہ ہجرت کٔرِتھ، یِم وٲتۍ پیغمبر کریم صلی اللہ علیہ وسلم نِش۔ اکے ساتہٕ اوسُکھ اوٚنمُت دُشوِیو ایمان، اکے ساتہٕ کوٚرُکھ قبول اسلام، اکے ساتہٕ سپدیاے مشرف بہ اسلام، اکے ساتہٕ گوٚکھ مہربان پروردگار، اکے ساتہٕ کٔرٕکھ زیارت تہِ پیغمبر کریمن ہٕنٛز، اکی ساتہٕ بنیاے ایمان وٲلۍ تہِ، اکی ساتہٕ بنیاے دُشوے صحاب۔ قال طلحہ۔ حضرت طلحہ چھُ امہِ حدیث مبارکُک راوی رضی اللہ تعالیٰ عنہ۔ حضرت طلحہ بن عبید اللہ کرن بیان، دپان اکھ شخص درٛاو، یہِ اوس بڑٕ محنتی یِمو دۄیو منٛز، یہِ اوس بڑٕ محنت کران، یہِ اوس بڑٕ مشقت کران، یہِ اوس بڑٕ کوٗشش کران، یہِ اوس بڑٕ جدوجہد کران، نیکی کران، ہُمِس نفرٕ سٕنٛدِ کھۄتہٕ زیادٕ۔ یہِ اوس واریاہ زیادٕ محنت کران، مگر وقت ووت، یہِ محنت کرن وول گوٚو شہید فی سبیل اللہ۔ بل احیاء ولکن لا تشعرون۔ أمِس گوٚو مہربان پروردگار، أمۍ کوٚر جہاد رۄب سٕنٛدِ رضا خٲطرٕ، أمِس گٔے شہادت نصیب۔ مگر اکھ ؤری گژھنہٕ پتہٕ یُس ہُہ دوٚیِم نفر اوس، أمِس آو طبعی موت، یہِ گوٚو وفات، ہُہ گوٚو شہید تہٕ یہِ گوٚو پانے انتقال۔ قال طلحة فرأيت في المنام۔ دپان منام لٔگِتھ گوٚو، مےٚ وُچھ خواب۔ حضرت طلحہ کران بیان، مےٚ وُچھ خواب۔ بین انا عند باب الجنة، بہٕ جنت کِس دروازس پٮ۪ٹھ کھڑا۔ حضرت طلحہ کران بیان، مےٚ وُچھ راتس خواب، بہٕ جنت کِس دروازس پٮ۪ٹھ کھڑا۔ وإذا أنا بهما فخرج خارج من الجنة فأذن للذي توفي الآخر منهما۔ ژھوٚٹُے قرار حض۔ حضرت طلحہ دپان، بہٕ شۄنٛگُس، مےٚ وُچھ خواب، بہٕ زن تہٕ جنت کِس دروازس پٮ۪ٹھ کھڑا۔ جنت منٛز آو نفر نیٖرِتھ، أمی کوٚر آلو اکھ ؤری پتہٕ پانے مرن وٲلِس، ان سا جنتس منٛز تشریف۔ یہِ پانے مرن وول ژولُکھ جنتس۔ بہٕ چھُس دروازس پٮ۪ٹھ یہِ منظر در خواب وٕچھان۔ امام ابن ماجہ زبیر علی زئی رحمت اللہ علیہ، اصول حدیث مطابق صحیح روایت بیان کران، حضرت طلحہ دپان، بہٕ چھُس یہِ حال وٕچھان، یہِ آو جنتس ژاننہٕ، کم کینٛژھا ٹایم گوٚو، بیٚیہِ درٛاو جنت منٛز نفر، شہیدس کوٚرُن آلو، أنِو حض وۄنۍ تُہۍ جنتس منٛز تشریف۔ ییٚلہِ أمِس نفرس مےٚ کُن پیٚیہِ نظر، مےٚ فرمووُن، "نیر ژٕ نیر، ابھی آپ کا وقت نہیں ہے"، تہٕ بہٕ گوس ہُشار۔ بہٕ گوس ہُشار، فاصبح طلحة يحدث به الناس۔ طلحہ کران بیان، مےٚ وُچھ صُبحس، مےٚ ووٚن یہِ خواب صُبحس کٕمن؟ لوٗکن۔ مےٚ ووٚن صُبحس پننٮ۪ن یارن، مےٚ ووٚن لوٗکن یہِ خواب۔ راوی کران بیان، یہِ خبر وٲژ، فبلغ ذلك رسول الله وحدثوه الحديث فقال من أي ذلك تعجبون۔ یہِ خبر وٲژ پیغمبر کریم صلی اللہ علیہ وسلمن، فرمووُکھ، تعجب کیٛازِ چھِو کران؟ حیران کیٛازِ چھِو گژھان؟ پریشان کیٛازِ چھِو گژھان؟ اتھ خوابس چھُ یی تعبیر، یہِ طلحہ کران بیان، اس کا کوئی دوسرا تعبیر نہیں، اس کی کوئی دوسری تفسیر نہیں۔ صحابو کوٚر عرض، ہتہٕ حض، اسہِ نے سمجھی آو۔ فرمووُکھ، گۄڈٕ نیرن وول ییٚمہِ دُنیا منٛز بصورتِ شہادت، پتہٕ اکھ ؤری پانے نیرن وول کیٛاہ؟ أمۍ سٕنٛدِ زندگی منٛز آو نہ اتھ ؤریس منٛز اکھ ماہِ رمضان۔ أمِس آو نا اکھ ماہِ رمضان؟ أمِس آو نا اکھ ماہِ رمضان؟ أليس قد مكث هذا بعده سنة؟ قالوا بلى. قال وأدرك رمضان فصام وصلى كذا وكذا۔ یہِ قضا و قضا کیٛازِ فرمووُکھ اتٮ۪ن؟ کیٛازِ چھِو تُہۍ ژوٗرِ تھاوان راز؟ ارے ہو کیا گیا ہمیں؟ ییٚلہِ ییٚتٮ۪ن کھڑا گژھنہٕ وِزِ تہِ أسۍ چھوٚن تولو، أسۍ کُس بُتھ دِمو پروردگارس؟ علماء بیٹھے ہیں، یِم کرن مےٚ تصحیح۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماین، وصلى، کیٛاہ أمۍ پٔر نا اتھ ؤریس نماز؟ دۄہس کٔژ رکعت فرض؟ بتاو نا جلدی، بچاو نا، 17 رکعت۔ کٔژ رکعت؟ چھےٚ نا فرض 17 رکعت دۄہس؟ اگر 360 ؤری، اگر 360 چھُ دۄہ، أمۍ پرِ تیٚلہِ 6120 رکعت نماز۔ اے میانیو یارو، یہِ اکھ ؤری پتہٕ مرن وول گوٚو نا 52 جمعن ہٕنٛدِس رحمتس امیدوار؟ أمۍ پٔر نا نماز قضا و قضا؟ آ جاؤ میدان میں، آ جاؤ، لوگوں کو خراب مت کرو، قضا و قضا سمجھاؤ۔ قضا و قضا کیوں بیان کیا گیا؟ قضا و قضا کیوں بیان کیا محمد رسول اللہ نے صلی اللہ علیہ وسلم؟ فرمووُکھ، قریب قریب پرِ نا أمۍ، اے میانیو خواب ونن والیو، 52 جمعہ وُچھ نا أمۍ، 6120 رکعت یا 363 دۄہ اگر گنٛزرایکھ، 6171 رکعت فرض نماز۔ ژٕ وٕچھ سجدٕ کۭتیٛاہ دِتِن، رکوع کۭتیٛاہ دِتِن، پاسہِ ٲخٕر کۭتیٛاہ وٕچھِن، افطار کۭتیٛاہ وٕچھِن۔ أمۍ وٕچھ نا لیلۃ القدر خیر من الف شہر۔ أمِس گوٚو مہربان پروردگار مرنا، بقول منصور صٲب، مرنا کوئی کمال نہیں ہے، بلکہ کمال تو یہ ہے لوگوں کو گمراہی کے اس دلدل سے واپس نکالو۔ أمِس شہیٖد سٕنٛدِ کھۄتہٕ فرمووُکھ، یہِ اکھ ؤری پتہٕ مرن وولُے گوٚو برونٛٹھ جنتس، کیازِ أمۍ وُچھ اکھ ماہِ رمضان۔ وہی ماہ رمضان آپ کے آنگن میں دستک دے رہا ہے۔ پروردگار کریمس منگو، ربا، یہِ انُن امنُک ماہ رمضان۔ ربا، اسہِ انُن یہِ امنُک ماہ رمضان۔ یتھ ووٚن علامہ اقبالن، دوٚپُن، یا رب دلِ مسلم کو وہ زندہ تمنا دے، یا رب دلِ مسلم کو وہ زندہ تمنا دے، جو قلب کو گرما دے، جو روح کو تڑپا دے۔ پھر وادیٔ فاراں کے ہر ذرے کو چمکا دے۔ پھر شوقِ تماشا دے، پھر ذوقِ تقاضا دے۔ محروم تماشا کو پھر دیدۂ بینا دے۔ عرشہِ والیا، یتھ جماعتس گژھ مہربان۔ ربا، سٲنۍ مشکل کر آسان، سون پرُن کر قبول، سون منگُن کر قبول، سون یور یُن کر قبول۔ ماہ رمضان آ رہا ہے، سب کچھ چھوڑ کے حسد، بغض، عناد، لڑائی، اختلاف، جھگڑے، اللہ کو راضی کرنے کی کوشش کرنی ہے۔ انشاءاللہ الرحمن، اسہِ کرِ یٲری پروردگار، تُہۍ تہِ کٔرِو یٲری پروردگار۔